کہِ یِم بے گۄناہ آیہِ قتل کرنہٕ پہلگامس منٛز، مگر مُلکس منٛز آو نار دِنہٕ۔ کیٛاہ سا دٔلیٖل؟ یِم تہِ اتہِ کٲشِر پران چھِو، یِم تہِ تۄہہِ کُنہِ جایہِ ڈرائیور گژھنو نظرِ، کٲشُر ییٚتٮ۪ن تہِ نظرِ گژھِ، بعنوانِ مُسلمانو کٲشُر، یِم ترٲیوُن یَلہٕ۔ کیٛازِ تِم ویڈیو آیہِ وائرل کرنہٕ، تِم بٲژ زٕ ونان پانے، أسۍ حظ چھِ زندٕ، یِمن تُہۍ سرکولیٹ کران چھِو کہِ یِم ہسا ٲسۍ امہِ برونٛہہ اتہِ خوشی مناوان، مگر وٕنکیٚس آے مارنہٕ۔ تِم ونان پانے، أسۍ چھِ زندے، أسۍ چھِ باقی، أسۍ چھِ حیاتس منٛز۔ مگر یتھ یِم ونان چھِ وٕنکیٚس پٔزۍ پٲٹھۍ گودی میڈیا، سُہ چھُ وٕنکیٚس أتھۍ نارس ہاوراونس منٛز پتہٕ لٔگِتھ۔ نہ، یہِ ہسا چھُ ہندو مُسلمانُک مسلہٕ، یہِ چھُ دۄن مذہبن ہُنٛد مسلہٕ، یہِ چھُ دۄن دیٖنن ہُنٛد مسلہٕ۔ سٲنۍ غیر مُسلمان ہسا آے فلٲنۍ جایہِ مارنہٕ، لہذا ییٚتٮ۪ن ییٚتٮ۪ن تۄہہِ کانٛہہ انسانا سیاح چھُنہٕ، چکرس چھُنہٕ آمُت، بلکہِ یِم چھِ طالب علم، علمُک نوٗر حٲصِل کرنہٕ آمٕتۍ سانٮ۪ن محلن منٛز، سانٮ۪ن علاقن منٛز پنُن گرٕ بار ترٲیِتھ، یِم ترٲوُکھ زِندٕ۔ کیازِ یِہنٛدِ سرزمیٖن پٮ۪ٹھ آے بے گۄناہ سٲنۍ شہری قتل۔ عقل چھُ ونان، انسانیت چھُ ونان، نہ، ییٚمہِ ساتہٕ کُنہِ جایہِ کانٛہہ واقعہ گژھِ، گۄڈٕ گژھِ وٕچھُن کہِ حقیٖقتاً کٔمۍ مٲرۍ۔ اور اَسہِ ووٚن راتھ تہِ، أسۍ چھِ وٕنکیٚس تہِ یی وَنان، أسۍ چھِ حکوٗمتس تہٕ خصوٗصاً مرکزی حکوٗمتس تقاضہٕ کران، تُہۍ کٔرِوُکھ بے نقاب، یتھ لباسس منٛز تہِ آسن، أنِوُکھ برونٛہہ کُن کہِ کمو دِژ یہِ کٲم انجام۔ یِتھِ سیکورٹی حالتن منٛز 27 نفر ژھٕنِکھ قتل، امہِ پتہٕ مُلکس دیُت نارا امہِ عنوانہٕ، امہِ میڈیاہن یُس استعمال چھُ، اشارن پٮ۪ٹھ چھُ پکان کہِ اسہِ کۄس خبر چھِ برونٛہہ کُن پکناوٕنۍ، کہِ سٲنۍ طالب علم، سٲنۍ سٹوڈنٹ چھِ وٕنکیٚس محفوٗظ کینٛہہ، یِم اتھ وتہِ پٮ۪ٹھ پکان چھِ، تجارت خٲطرٕ چھِ درٛامٕتۍ، تِم چھِنہٕ پنُن پان محفوٗظ زانان کینٛہہ، بلکہِ تِمن چھُ حملہٕ گژھان، کیٛاہ سا یِم چھِ کٲشِرۍ۔ یہِ نِوٕز چھُنہٕ کُنے جایہِ یہِ میڈیا اتہِ ہاوان، نیشنل میڈیا، یہِ کٲشُر بوے اکھ تہِ اتھ منٛز آو مارنہٕ۔ یہِ اوس نا مُسلمانٕے، یہِ اوس نا کٲشرُے۔ اگر ہُم ٲسۍ اکہِ اکہِ پرژھان کہِ مُسلمان کُس چھُ، غیر مُسلمان کُس چھُ، یہِ کٲشُر کِتھ کٔنۍ آو تیٚلہِ مارنہٕ؟ یُس یہِ کٲشُر مُسلمان بوے أمِس پننِس مہمانس، أمِس ٹوٗرِسٹس چھُ نکھن پٮ۪ٹھ پکنٲیِتھ پکناوان، آیا یہِ چیٖز تہٕ یہِ ویڈیو کیازِ آو نہٕ وائرل کرنہٕ؟ گوٚو فِکرِ چھُ تران سیوٚدُے لام لۄکٹٮ۪ن بچن تام، یِمن ہُنٛد تُہۍ انٹرویو وٕچھِو میڈیا، تِم تہِ چھِ ونان پانے دلیٖل کیٛاہ چھُ۔ یعنی پوٗرٕ مُلکس منٛز اوس وٕنکیٚس بدل چرچہٕ وقف بِلہِ ہُنٛد، تاکہِ امیُک یہِ مسلہٕ بیٚہہِ أتی، یِم لگن فی الحال پانہٕ ؤنۍ جنگس منٛز۔ أسۍ روزو پنٕنۍ کٲم کران، ہُم روزن مندر زالان، یِم روزن مسجد زالان، یِم روزن ہُمن قتل کران، یِم روزن یِمن قتل کران۔ حقیقتاً یہِ چھُ سُہ چیٖزا یُس پتہٕ وتہٕ سامراج چھُ آمُت کران، ڈِوایڈ اینڈ روٗل چھُ پالیسی پکناوان۔ یعنی کٔرِوُکھ تقسیٖم، دیٖوُکھ مذہبی رنگت۔ اتٮ۪ن چھُ اکھ شعوٗر، اکھ رہبر، سُہ رہبر یُس پٔزۍ پٲٹھۍ باشعوٗر آسہِ، یُس بابصیرت آسہِ، یُس قومس امہِ انتشار منٛز ہیٚکہِ نٮ۪بر۔ مگر تٔتھۍ سیاستس پٮ۪ٹھ آسہِ انسان پکان، یۄس سیاستس پٮ۪ٹھ پکان روٗدۍ، قرآن و عترتس روٗدۍ لُرٕ پار کران پنٕنۍ سیاست بچاونہٕ خٲطرٕ۔ اگر تٔتھۍ مقلد تہٕ تقلید کرن وٲلۍ آسن، تِم چھِ وٕنکیٚس تہِ ہٮ۪کان تِم یِہوٚے کٲم برابر انجام دِتھ۔ تِمن چھُنہٕ پرواے لُکن ہٕنٛدۍ سٹوڈنٹن کیٛاہ بنہِ، یِمن تٲجرن کیٛاہ بنہِ، یِمن گاڑِ والٮ۪ن کیٛاہ بنہِ، مُختٔلِف چیٖزن، دیٖنی ادارن کیٛاہ بنہِ، کُنہِ تہِ مذہبہٕ کٮ۪ن۔ تِمن چھُ أتھۍ منٛز فٲیدٕ کہِ دٔزِن، تاکہِ أسۍ روزو پننِس حکوٗمتس بھرپوٗر فٲیدٕ واتناوان۔ اتٮ۪ن چھُ تمام تِمن صحافتس ذمہ دٲری، اتٮ۪ن چھُ تِمن پولیٹیکل لیڈرن ذمہ دٲری، مذہبی رہنماہن ذمہ دٲری، سۄ ذمہ دٲری یُس قرآن، یُس انسانیت، یُس عقل تہٕ ثقلین، سُہ منشور حیات و رہبری اسہِ برونٛہہ کنہِ چھُ ترٲیِتھ تراوان کہِ یتھ حکوٗمتس منٛز، یتھ أسۍ ونان چھِ سۄ حکوٗمت ییٚتٮ۪ن نہٕ کانٛہہ مظلوٗم آسہِ، سۄ حکوٗمت ییٚتٮ۪ن نہٕ کانٛہہ مستحق پٲدٕ گژھِ کینٛہہ، یُس أسۍ دعایہِ احدس منٛز پران چھِ، انہم یرونہ بعیدا ونراہ قریبا۔ یہِ ظُلم امہِ کھۄتہٕ گٔژھِنۍ، دُنیہٕکۍ حالات امہِ کھۄتہٕ بدلِن، غزہ و فلسطینس منٛز امہِ کھۄتہٕ مارٕ دار کٔرِن، پارا چنار کٮ۪ن مظلوٗمن امہِ پٮ۪ٹھ ظُلم گٔژھِن۔ مگر یُس اتھ رہبری تہٕ اتھ ثقلینس معتقد چھُ، أمۍ سٕنٛدِ یہِ استقامت، یہِ ثابت قدمی، یہِ بصیرت، یہِ شعوٗر چھُ أکسٕے جایہِ لبان۔ کیازِ؟ أمِس چھُ یہِ جملہٕ پننِس دِلس تہٕ وجوٗدس منٛز کھٔنِتھ، انہم یرونہ بعیدا ونراہ قریبا۔ یِم چھِ، یِم طاغوت سامراج، یِم چھِ تتھ حکوٗمتس، عدالت چہِ حکوٗمتس واریاہ دوٗر زانان، مگر أسۍ چھِ واریاہ قریب زانان۔ اوے چھِ ونان الاجل، یہِ چھُ فرزند امام صادق علیہ السلام، ییٚمِس عدلٕچ حکوٗمت چھِ قائم کرٕنۍ۔